Tô nero, minha cidade cachucat, caran. Minha cidade na vai escat, caran, porque a vato. Minha cus velho, um tobo tá aí. Agarba assassas palnavan, za asmano goar, caran. Cabare bojo mojma chuposo, vanan. Minha cidade macaio com um bascat. Minha cidade chocaji. Cabar que a delil cheias gamas. Que a zei cara e chei. Aine siodei vonumui. Raipi jana se caro davat. Sukot vatsak. Aine minha cora que é. Quem cansa o ano e quem? Até minha van, tai minha tapric tolvo, vat cruzeiba, e a parcham candarin aitarpa, beianza, beianchum beni hun tension, hopper shulen hun, timanchuk tolmut peace, hopper bijli peaceuk, hopper macleumi at ponas de pansa. Vanchaks it up and miasit macaracati, kaisi? Tavna, tai natural garage dag, tai from the garage dag, yeah. اگر مے از برور زریت صورت کال وات پھٹ ناون مے دوب ہوتن چھو وال پانزو کرہ سرہن روہنس گشت بو باو اچ دپ راب وا بھیت مول بول ہیت روہ رٹن اکی نہ سلیمن چھو دپن کنمت اردہن شتن ہم تاج چھن چھو کنمت پنچہن شتن ترال چھو کنمت تریونزہن شتن از وال چھو کنمت برابر دہن ساسن بزن کڑا شوکا بزن کنہ راپی ساسس امس ناشے امے تمے دو ڈام لوگ تو پر میشتو ما ڈاکٹر ریسٹ پت گئی مالن پت کرن تا تمن گھر صفائی سوریش ریسٹ اس تو ما ڈاکٹرن ہتائی میہے دو خبر کیا دلیل چھ دب چھ یہ چھ اسمس کات اد سا راپی ساس ہینی بجما راپی ز ساس ونی کت کرہ ہاک نام پان اس محنت کرہ ہاک تو پت کنہ ہاک چرہن نیر باہ دمائی راپی ز ساس وی لاگک چھ ات پیٹ لڑائی اہن یہ گستہ تیت آسن زنان یس کام کرن واجن آسا امس تہ تگن کان کام امس کت تگہ ہا ژور دین امس تہ کت تگہ آب شیرن تت یمائی آسن تیژھائی زنان اکی شکنا امس مہراجس کن دیون نظر سہ چھ پان کنی کامہ اتھ لاگن پان گژھن بجور صبحائی پگہائی مزور توڑ یون شامن ادبا یس خاندارن چس ساری کام چس کرن یہائی گئی زنان آسن اد کیا یہ گئی تم دہ ایپ شہمت مے دب اگر روہن کرو اکی ونکن ہیکا چیز ٹور گھر سنت اس اوسی نو سہ یت پیٹ سہ سیون وشناون چھ نہ سہ درامت از سو ین ہو یت کا اچھا گھر سوئے زو ہو اکی دپن نہ سلیم بہ انا مکسر اکی اوس کن تہ انن از ولی چھ دپن بنا ترام ٹور بچ زنان ہا کیا یت گھرس ہاں کہنا بہ ایم نوشکر پانس ہو یہ گھر زنائی مگر لاگت یت گھرس یت راج گھرس سور تو سورم کورنس ون آسا بہ طاقتس مز بہ کرہ ساری کام پانے مگر مے چھ ڈاکٹرن وونمت کامہ کالس مز چھ ژے ریسٹ بیہوش کالس مز اس کور نش یمن بینین وینین چرکا ورکا دون نت کرہ بہ ساری کام ون کیا کر ریسٹ چھ مگر یہ تھزیو یاد گیو تو گیو یہسے غلطی یہ بروٹ کن کات کرو بروٹس کرو سارے سارسی وار روہن بیے کرو آنگنس مز تاز یہ اصل چیز اگر تھی مے زنان تہ سپورٹ کرو نا ہاں اصلی وولو امس گائے دال امی کرس پتھ پتھ اگر دود تھی کنہو توت روپیس زہ ساس روپیس ترے ساس زین ہو ریت پت ریت گوہ ٹکٹر ہانا تہ پگہ زی ہس وتسڑ یا یہ ہکھر سہ تنہن دہن ترہن ساسن بچایو یپر گھر یپر کرو روہن رازما آلو یم تچہن ام سہ گھر زو کنہو کانس گیو کلو ٲسو کنان آن بھائی کر تو کر کوتا پان تھی تیو کن طرف مدت ودتھا بیے وچ امس گاو کیا بن نت ثنہن کنت آئے دال وولم امس گاو یتس کالس چھو دال وول اس گپن پت کیا والمی روزن اس لگنا مگر کت کرن تو ہائے وول سا مے دال گچس کہ ہائے وس سا بس تو پت یہ بست وسان تھی اسو کرت رانی جی کرت کت پت وچو تھی وسڑ کیا تراین تھی کرو کام تھی دیو مے اتن آنگنس نیبر کن دکان ہانا ترائت بس کنان ٹھس لفاف وس لفاف یپر سکول شر تسان بہ کن تی ون کیا کرو بجرس مز مے دیو تھی دکانک ترائت و مان بہ ام ورائے کی کیاز واریا
اخراجات چھ آسان انسانس وقتس پہ روپیہ دہ آسان مے دیو تھی دکان ترائت تل ہے ژھوپہ کر کیا ترائک دکان ژے زنان مہنو چھ چون پزیا دکانس بہن نئی بے اندر کنت یم سات ٹی ون مے گڈنتھ پانسہ آسی لگان ضرورت ون آز کیز یل ضرورت آسن ون گوچ پت تھی زنان مہنی کرن کام ونان باقین زنان مے چھنی نیچو واتن نہ یل نہ تہ ووی یم سات ڈاکٹرس نش آسان گھن تمہ سات چھس نا بہ پانسہ دون سوٹ تو بوٹ چھو آسان انن تمہ سات چھس نا بہ پانسہ انن تو لاگان تہ اہن تیل کیا تھی پانس چھو زینان کن طرف پانسہ تہ کم بانکن من چھو پانسہ برت پہ یپار ون یمن زنان اچھ مے ہچھ ون خاندارن مے چھن خاندار واتن ٹھیک ون مے چھ نیچو واتن آنہ تیل واتن تو واتن کت چھو تہ مند چھان چھو اس تہ پان آس ہشی کتھا ہائے وچ کت چھ سنان اہن یل پہ زنان کتھے مکلن پہ پیون یہ ون اکی مجھ نسل منافع کت کر باقی زنان منافع کت کر پہ تمس پیون یور تخت کی ون تہ مے نائ نیچو واتن ست پہ پنس نیچو سن منافع کت ون بس دپان تہ مے آئی نوش خراب ست پہ کت ور ون نوشہ ہن ہنگ تو منگے کت ون یتھے منافع کت تمس پیون یور تک ور ون زیر ہش پی دین تو پہ سور سٹاٹ گھن بس دپان بن و کیا تہ مہنین تہو نا گوڈ پی منافع کت کت کر خدا بچائی نو گوڈ ام نش ثر کام ثر ڈاکٹرس نش دپس یہ گاو مکلان اس کم لا لانج مکلان اس کم بلائے رٹ ثنس گھ امس کن کہین اگر نئی تو یھن ان بہ کنت ہپار ٹاٹ ہپار چھم نا ٹاٹ ثن بہ ڈاکٹرس نیر بہ پیارے گانس مز تہ مائ گامبر ث مائ گامبر ث ون کیا لگی یہ گھن ویت نا کوش بلائے کم بلائے خرچات چھنا ون سوچ سون تہ وین آر تو انصاف ون بدل چیز لگی ہاں اخ بیا ون دپان تہ تہ تی سا گاو ٲسو تمس کیا زاو تہ پس منچن ہاں پس منچن چانہ زنگہ سم چھ والوین گاو چانہ زنگہ سم ٹھیک کالچن بہن زنگہ پیٹھ زنگ ترائت زن چھ پادشاہ بھائی یہ نہ سوچان خبر امس ساجہ ڈارلنگ یہ مہ منچن وت پکنس نئی روشن تہ گو پوزی تو کوت اسے ہشن پان ون خون پھٹن بیہ دن یکوٹے امس پنہ ماسا ہش کن دی زہن نظر سہ پگہ تہ نان بنان واجن ٹھیک نہ بمبرن گہ کر ون مے ڈاکٹر خدایا سوال ون چھم ومید تو وچھو وس سہ کیا ون ون تھزم یز تھی تہ ٹریس اک لٹ ہاں تم تم طاقتی چیز زن ای بہ سنگ تر کیل خربز کھنڈا تہ مز دن کیاز شہجار پھیری یت کن نا مزہ ٹھے گاس بت تراس یت کن ٹھک باسان یہ زندہ لاش ہش نئی توت کر کی سسرایا وسرایا ٹھر مے دن کس تان کریکہ ٹھر بہیا ٹھے گوڈ کچنس مز زہرت آئی منیر بیگم کم از کم گٔے زِہو تَتنَس نفر زٕ ژور یِمن تھٲیزِہو دعوت بٲژن دۄن بیٚیہِ وٕچھ زیو کُس یِیَس تورٕ سۭتۍ مگر تۄہہِ نہ ییٚتہِ چھُنہٕ کانٛہہ اندازے مےٚ باسان ہتاے مُنیر بیگنہِ ژٕ چھکھ ونان تے یہِ نہ پزی ژے پیی سٲنِس گرس کیاہ چھُ گوٚمُت اتھ چھُ کُنہِ گرٕچ گا بنیمٕژ اہنہِ ییٚتہِ نے کٲنٛسہِ سۭتۍ بنان مشور کرُن کینٛہہ نہٕ کرُن شام چھُ پران أکِس کُٹھِس منٛز چھُ نوشہٕ آسان بِہِتھ بیٚیِس کُٹھِس منٛز آسان نیچو میون بیٚیِس کُٹھِس منٛز شُر بیٚیِس کُٹھِس منٛز بہٕ وَنے بہٕ مشور کرٕ تہٕ کٕمن سۭتۍ لبن سۭتۍ کرٕ اتھے گژھن تِتھی بٲژ آسٕنۍ وۄنۍ اوسُم یہِ فیروز صٲب ونان چکے چھن نیران امے موٗجوٗب گٔے اسہِ لگے وۄنۍ اتھ مےٚ پتھ پتھٕے ہتے ساجہ چون ونُن ہے چھُ پوٚز مےٚ چھُنے پاے گرن منٛز کیاہ چھُ گژھان تہٕ کیاہ چھُ آسان مگر ژٕ ون تہٕ مےٚ بیاکھ ما مانہِ تہِ اہنہِ تِم ما مانن تہِ پتہٕ چھُ آسان کینٛژھا انسانس سونٛچُن تہِ بیٚیہِ ون تہٕ مےٚ تُہۍ کیاہ چھُو نار وِزی کرٛوٗر کھنان
اگرے تۄہہِ تور اوسو گژھُن یِم چیٖز ژور یہِ اِنتِظام گوٚژھ آسُن خانٛدرٕکِس سِلسِلسٕے سۭتۍ گوٚمُت یہِ چیٖز ژور گٔژھۍ آسٕنۍ آمٕتۍ گۄڈَے اَننہٕ تُہۍ چھُو وۄنۍ دَپان وۄنۍ ہسا اَنو أسۍ پونٛسہٕ وۄنۍ کَرو أسۍ کیٛاہ تھام تہٕ وۄنۍ کَرو أسۍ ہُتہٕ یہِ چھےٚ اَسہِ شوٗبان اَنہِ ژٕے تہٕ وَن وۄنۍ کیٛاہ ڈٲلۍ ٲسوٕ تۄہہِ توتہِ تور نِنۍ تِمو بِچاریو نَے مۄنٛگو کوٚروٕ تہِ کِہیٖنۍ نہٕ مگر وۄنۍ چھُو نہٕ تُہۍ تور گژھٕنۍ لایق تہِ اَہنہِ یہِ ما چھُ شوٗبان یہِ اوسوٕ تۄہہِ برٛونٛٹھ سونٛچُن تُہۍ چھُو وَنان وٕنکٮ۪س وۄنۍ گژھو أسۍ وۄنۍ کَڑو أسۍ پونٛسہٕ یِم حظ چھِ آسان رۄپیَس 5 لَچھ 6 لَچھ یِم گژھن آسٕنۍ دَجہِ گٔنڈِتھ ییٚمِس اَتھ مٲدانَس وَسُن آسہِ یہِ چھےٚ یہِ آسان سَہل کارا تۄہہِ ناے تہٕ پوٚزَے چھَکھ وَنان وٕچھو ہے گٔے دانَس زَنان اگر مےٚ ژےٚ ہِش نوش آسہِ ہا نہ تۄہہِ باسان وٕنکٮ۪ن امریکہٕکٮ۪ن سۭتۍ لَڑ کَران نَے لَگہِ ہا بَلاے خرچات چھا کَم تِمو نَے ژھوٚنڈ اَسہِ بِچاریو کِہیٖنۍ مگر وۄنۍ ما گژھو ژھڑوٕے اَتھو اَہنہِ لَگہِ ہا بَلاے توتہِ ژۄچہِ خانَے مٮ۪وٕ ڈَبَے چھُنا فِراک یَزارَے ہُتہِ چھِ درٛامٕتۍ لَگے تِم دَپان أسۍ گژھو پھِرٕ سالَس یِم نہٕ شوٗبِنٕے یِم نہٕ بہٕ زانٛہہ زانکھٕے یِم اَصٕل اَصٕل رِشتہٕ دار ٲسۍ تِم لَگے روٚش خانٛدرَس پٮ۪ٹھٕے اَکہِ دۄہ پھیٚیے سانہِ ترٛامہِ ٲس کۄکَر تان لۄکُٹ پَہمَتھ بیٚیہِ دۄہ پھیٚیے اَسہِ کٔر نہٕ وازَن قدرٕے یِم روٗش یِتھٕے کٲٹھٮ۪ن وۄنۍ چھُ آمٕتۍ یورٕ خبر کٔمِس نَبہٕ چیٚچِنۍ سارا آب نَے تٔمِس کیٛاہ اوس ییٚتہِ کَرُن أسۍ زانہو نہ تیل بَلٕچ گُلشَن کانہِ ہِنٛز پِتٕر بیٚنہِ نَے بہٕ نَے زاننٕے مےٚ چھِ سۄ وٕچھمٕژ اَمہِ دۄہ خلاص گٔے روزُن سَتہٕ زاو شُر وۄنۍ سا شوٗبیا سُہ تور نیُن ترٛے ژرٛوٕن یِتھَے گٔے یِہوٚے وانٛگٕج وار یَتھ سٲنِس گَرَس وَلَے کَرواے مَشوَرا پَشوَراے تہٕ وۄنۍ کَرہوکھ دعوتھٕے تہٕ پَتہٕ وٕچھو کُس کیٛاہ سوزہون مگر چَکہٕ چھَس گٔمٕژ بنٛد وۄنۍ دَپان پَگاہ نیرِ ہُتہِ تُل نہٕ اَسہِ أمۍ گاو ٹوٗٹ ہَتَے واتو کۭتِس ہُتہِ چھُ یَپٲرۍ کھٔسیٖل پٮ۪وان اَنٕنۍ لَو پٮ۪وان ہۄکھناوٕنۍ تھٔجوانَس پٮ۪ٹھ پٮ۪وان گژھُن باغَس پٮ۪ٹھ پٮ۪وان گژھُن أسۍ نَے واتنٕے کُن کامے وۄنۍ چھَس دَپان توتہِ 10-15 ساس گژھِ آسٕنۍ توتہِ نِمہوکھ پَتہٕ یورٕ تہِ کیٚنٛہہ اَہنہِ وۄنۍ ما گژھو پَتہٕ ژھڑوٕے اَتھو سۄ گژھِ مَنٛدَچھ تیٖتیٛاہ ہے چھُ پوٚز پَنُن عزت تہِ ما ترٛایہِ کانٛہہ پَتھر تِمو زَن ووٚن اَسہِ چھُنہٕ ضروٗرت مگر کَم زیادٕ گوٚژھ نہ توٚتُتھ آسُن تیٖتیٛاہ چھُ پوٚز وۄنۍ کٔرزِہو کٲم وۄنۍ وُچھزِہو أکیٛاہ سُہ زامتٕرۍ لٔڑکَے اوسو سُے اَصٕل چھُ تٔمِس ہے گُزارٕ ہٕن جان چھےٚ تٔمِس وُچھزِہو رۄپیہِ 10-30 تہٕ یہِ ژھٕنزِہو یہِ اَتھٕ مۄکلٲوِتھ یہِ ما چھُ شوٗبان تِمے آسَن دَپان یِمو کَم بَلاے چھِ اَہنہِ وَزَن وَننو نہٕ برونٛہہ کَنہِ مگر پَتہٕ آسَن نہ تِم کَتھٕ کَران تٔمِس کورے پَگاہ تِم پامہٕ دِنو یہِ چھا شوٗبان پَتہٕ ٲسِو اَکلی تہِ کٲما ہیٚوان رَژھ کھنٛڈ اَہنہِ تُہۍ چھُو نہٕ مےٚ باسان زَن نٮ۪برٕے درٛامٕتۍ تۄہے ییٖتۍ رِشتہٕ چھُو کٔرمٕتۍ تۄہہِ چھو نَے کُنچی پَتہ